اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، مےٚ چھِ اُمید تُہۍ ٲسِو ٹھیٖک۔ Class third primary, subject mathematics, chapter number چھُ 1، أسۍ ٹاٹھیو بچو پران، یتھ منٛز آز ٹاپک چھُ اَسہِ جمپنگ اینیملز۔ تہٕ ٹاٹھیو بچو، پننہِ کِتابہِ ہُنٛد کڑو أسۍ پیج نمبر 8، پیج نمبر کرو أسۍ 8، یتھ پٮ۪ٹھ یہِ سبق چھُ۔ أکِس چھِ ٹاٹھیو بچو أسۍ جمپنگ اینیملز، جمپنگ اینیملز۔ تہٕ ٹاٹھیو بچو، یتھ منٛز وٕچھِو تُہۍ کہِ شکل چھِ بنٲیِتھ۔ یتھ چھِ گیبرو، ییٚمِس چھُ ناو بنی، ییٚمِس چھُ ناو تارو۔ تہٕ ٹاٹھیو بچو، یتھ وٕچھِو بنٲیِتھ، یتھ منٛز سکیرز بنٲیِتھ، پرٛٮ۪تھ کُنہِ سکیرس منٛز چھُ نمبر لیکھِتھ ٹاٹھیو بچو۔ یتھ چھِ 89، 90، 91، 92، 93، 94، 95۔ یِتھے پٲٹھۍ سو آن چھِ ٹاٹھیو بچو کنٹِنیو کوٚتام تہِ۔ یتھ چھِ اَسہِ 110، پتہٕ چھِ کہِ 111، 112، 113، 14، 115۔ یِتھے پٲٹھۍ چھِ کنٹِنیو ٹاٹھیو بچو کوٚتام تہِ، 149 تامَتھ۔ تہٕ ٹاٹھیو بچو، گیبرو چھُ ییٚمِس ناو، بنی چھُ ییٚمِس ناو، تہٕ ییٚمِس نِگل چھُ ناو تارو ٹاٹھیو بچو۔ یتھ چھِ ژھاوٕج ٹاٹھیو بچو، أمِس چھُ ناو گیبرو۔ یتھ کیٛاہ چھُ ٹاٹھیو بچو یہِ؟ خرگوش، أمِس چھُ ناو بنی۔ تہٕ Gabru, Bunny and Taru are jumping all، یِم چھِ آل the way, یِم چھِ وۄٹہٕ تُلان ٹاٹھیو بچو، یعنی جمپ تُلان۔ یعنی یُس زن یِم سکیر بنٲیِتھ ٹاٹھیو بچو، یِمو پٮ۪ٹھ چھِ وۄٹہٕ تُلان۔ Gabru jumps on every seventh square ٹاٹھیو بچو، یعنی چھُ ییٚلہِ یہِ اکھ وۄٹھ تُلان چھُ ٹاٹھیو بچو، یہِ چھُ سیون سکیر کران کرٛاس، یعنی سیون ڈبہٕ چھُ یہِ کڑان ٹاٹھیو بچو أکِس وَٹہِ منٛز۔ تہٕ بنی ییٚلہِ تُلان چھُ وۄٹھ ٹاٹھیو بچو، آن ایوری، یہِ چھُ فِفتھ سکیر، یعنی پانٛژھ سکیر چھُ ٹاٹھیو بچو یہِ کڑان۔ تہٕ تارو آن ایوری، یہِ چھُ أکِس وَٹہِ منٛز، یعنی أکِس جمپَس منٛز ٹاٹھیو بچو کۭتیٛاہ سکیر کران کرٛاس؟ فور سکیر ٹاٹھیو بچو، four squares. Gabru starts jumping from square number 90۔ ٹاٹھیو بچو، یَتھ چھِ کہِ گیبرو، یہِ چھُ سٹارٹ کران کَتہِ پٮ۪ٹھ؟ 90 پٮ۪ٹھ ٹاٹھیو بچو۔ یُس زَن بنی سٹارٹس جمپنگ فرام، بنی چھُ کران سٹارٹ کَتہِ پٮ۪ٹھ؟ 99 پٮ۪ٹھ ٹاٹھیو بچو۔ یُس زَن تارو چھُ ٹاٹھیو بچو، یہِ چھُ سٹارٹ کران کَتہِ پٮ۪ٹھ؟ 106 پٮ۪ٹھ ٹاٹھیو بچو۔ یہِ وٕچھِو تُہۍ، 106 پٮ۪ٹھ چھِ کران سٹارٹ۔ یہِ گوٚو 105، یہِ گوٚو 106 پٮ۪ٹھ چھِ تُلان وۄٹھ یہِ ٹاٹھیو بچو۔ تہٕ ٹاٹھیو بچو، اَسہِ کیٛاہ چھُ وَنُن؟ Gabru and Bunny both jumps on square 104۔ ٹاٹھیو بچو، اَسہِ چھُ وَنُن Gabru and Bunny both jumps on squares 104۔ بیٚیہِ چھُ وَنُن بیٚیہِ کَتھ کَتھ نمبرَس پٮ۪ٹھ چھِ یہِ جمپ تُلان، یعنی وۄٹھ کَڑان ٹاٹھیو بچو۔ تہٕ بیٚیہِ کیٛاہ چھُ اَسہِ وَنُن؟ Find out Taru and Bunny jump on square، یعنی تارو تہٕ بنی یِم کَتھ پٮ۪ٹھ، کِمَن کِمَن سکیرَن پٮ۪ٹھ چھِ یِم وۄٹہٕ، یِہٕنٛز وۄٹہٕ کِمَن کِمَن سکیرَن پٮ۪ٹھ چھِ پٮ۪وان۔ پَتہٕ چھُ وَنان أسۍ بیٛاکھ کوسچن اَتہِ، is there any square where all three of them jump؟ یعنی کانٛہہ سکیر چھا سُہ، کانٛہہ ڈَبہٕ چھا سُہ یَتھ منٛز زَن یِم سٲری وۄٹہٕ چھِ، یَتھ پٮ۪ٹھ یِمَن سارنٕے ہٕنٛز وۄٹھ پٮ۪وان چھِ ٹاٹھیو بچو، یَتھ چھِ لیکھُن سُہ سکیر، یعنی تَمہِ سکیرُک ناو چھُ لیکھُن، سُہ کُس نمبر چھُ ٹاٹھیو بچو۔ Guess who will finish in the least jumps، یعنی یِمو منٛز کُس، گیس کٔرِو سا، کُس مۄکلایہِ یِمو منٛز ٹاٹھیو بچو کم جمپن منٛز، یعنی کمن جمپن منٛز ٹاٹھیو بچو یہِ کرٛاس کٔرِتھ۔ اِن how many jumps, یعنی کٔژن جمپن منٛز کرِ یہِ کمپلیٖٹ ٹاٹھیو بچو۔ تہٕ ٹاٹھیو بچو، أسۍ وٕچھو گۄڈٕنیتھٕے یُس زن گیبرو چھُ ٹاٹھیو بچو، یہِ چھُ ییٚتٮ۪تھ 90س پٮ۪ٹھ، ییٚلہِ یہِ وۄٹھ تُلان چھُ، اکھ وۄٹھ یہِ کَتھ چھِ واتان؟ 97س پٮ۪ٹھ۔ وۄنۍ یہِ وٕچھِو چھا ٹاٹھیو بچو سیون سکیر چھا یہِ کرٛاس کران کِنہٕ نہٕ۔ 90 پٮ۪ٹھ 91س تام گوٚو اکھ، یہِ گوٚو 1، یہِ گوٚو 2 سکیر، یہِ گوٚو 3، 4، 5، 6، 7، برابر 7 یِوان۔ تِمو لوٚگ 90 پٮ۪ٹھ ییٚلہِ أسۍ سیون جمپ کڑو، یعنی سیون سٹیپس پکو ٹاٹھیو بچو، أسۍ کَتھ واتو؟ 97س پٮ۪ٹھ۔ یعنی یہِ وٕچھو، یہِ گیبرو چھُنہٕ أسۍ 90 پٮ۪ٹھ تُلان وۄٹھ، یعنی اکھ وۄٹھ تُلان چھِ، اکھ جمپ تُلان چھِ ٹاٹھیو بچو، یہِ کَتھ واتان چھِ؟ 97۔ اور تَمہِ پَتہٕ ییٚلہِ 97 پٮ۪ٹھ تُلہِ بیٛاکھ وۄٹھ، یہِ کَتھ واتہِ ٹاٹھیو بچو؟ یہِ کَتھ واتہِ؟ یعنی 97 پٮ۪ٹھ کَرو أسۍ ایڈ، یعنی 7 ٹاٹھیو بچو۔ یہِ گوٚوس 1، 2، 3، 4، 5، 6 تہٕ 7۔ گوٚو یہِ واتہِ ٹاٹھیو بچو کَتھ؟ یہِ واتہِ 104س پٮ۪ٹھ۔ یَتھ چھِ بِلکُل ہٲیِتھ یہِ کہِ 104س پٮ۪ٹھ چھِ أمۍ سٕنٛز یہِ چھِ ڈاٹس ترٛٲیِتھ یِپٲرۍ ٹاٹھیو بچو۔ یَپٲرۍ اگر پَکو أسۍ، یعنی 97 پٮ۪ٹھ یِم جایہِ، 97 پٮ۪ٹھ تُلہِ یہِ وۄٹھ، یعنی جمپ، یہِ کَتہِ واتہِ پَتہٕ بیٚکِس جمپَس پٮ۪ٹھ ٹاٹھے بَچو؟ 104۔ یِتھَے پٲٹھۍ 104 پٮ۪ٹھ تُلہِ یہِ بیٛاکھ وۄٹھ، یہِ کَتہِ واتہِ ٹاٹھے بَچو؟ 105 گوس 1، یہِ گوس 2، 3، 4، 5، 6، 7، یہِ 11س پٮ۪ٹھ ٹاٹھے بَچو۔ گوٚو تَمیُک مطلب گوٚو 104 پٮ۪ٹھ ییٚلہِ یہِ وۄٹھ تُلہِ، یہِ کَتہِ واتہِ؟ یعنی سیون سٹیپس چھِ، یعنی ستھ سکیر چھِ کرٛاس أکِس جمپَس منٛز کران۔ گوٚو یہِ واتہِ ٹاٹھے بَچو کَتَتھ؟ 111س پٮ۪ٹھ۔ یِتھَے پٲٹھۍ 111 پٮ۪ٹھ ییٚلہِ یہِ وۄٹھ تُلہِ ٹاٹھے بَچو، یہِ کَتہِ واتہِ؟ یہِ واتہِ 118س پٮ۪ٹھ۔ واتہِ نا ٹاٹھے بَچو؟ وٕچھو، أسۍ وٕچھو 18س پٮ۪ٹھ واتیا کِنہٕ نہ۔ یوٚتام گوٚو، 111 پٮ۪ٹھ ییٚلہِ اَکھ وۄٹھ تُلہِ، یہِ واتہِ 112س پٮ۪ٹھ۔ یہِ گوس 1، 2، 3، 4، 5، 6، 7۔ ہاں، گوٚو 18س پٮ۪ٹھ ٹاٹھے بَچو۔ یِتھَے پٲٹھۍ 18 پٮ۪ٹھ تُلہِ بیٛاکھ وۄٹھ ٹاٹھے بَچو، کَتہِ واتہِ؟ 118 پٮ۪ٹھ تُلہِ بیٛاکھ وۄٹھ، یہِ واتہِ، 19 گوس 1، 2، 3، 4، 5، 6، 7، یہِ واتہِ ٹاٹھے بَچو 125س پٮ۪ٹھ۔ یِتھَے پٲٹھۍ بیٛاکھ وۄٹھ ییٚلہِ تُلہِ ٹاٹھے بَچو، یہِ چھُ أکِس جمپَس منٛز چھِ یعنی ٹاٹھے بَچو سیون سکیرٕز کران کرٛاس، یعنی ستھ ڈَبہٕ ٹاٹھے بَچو۔ 1، 2، 3، 4، 5، 6 تہٕ 7۔ گوٚو یہِ واتہِ تیٚلہِ 125 پٮ۪ٹھ ییٚلہِ یہِ وۄٹھ تُلہِ، کَتہِ واتہِ ٹاٹھے بَچو؟ یہِ واتہِ 132س پٮ۪ٹھ۔ ٹھیٖک چھا ٹاٹھے بَچو؟ یِتھَے پٲٹھۍ 132 پٮ۪ٹھ تُلہِ بیٛاکھ وۄٹھ، یہِ کَتہِ واتہِ ٹاٹھے بَچو؟ 39س پٮ۪ٹھ۔ 1، 2، 3، 4، 5، 6 تہٕ 7۔ تہٕ یِتھَے پٲٹھۍ تُلہِ بیٛاکھ وۄٹھ ٹاٹھے بَچو۔ ییٚلہِ بیٛاکھ وۄٹھ تُلہِ ٹاٹھے بَچو، 139 پٮ۪ٹھ تُلہِ وۄٹھ، یہِ کَتہِ واتہِ؟ 1، 2، 3، 4، 5، 6، 7۔ یہِ واتہِ 46 پٮ۪ٹھ۔ 46 پٮ۪ٹھ تُلہِ یہِ بیٛاکھ وۄٹھ ٹاٹھے بَچو، یہِ واتہِ ہا برونٛٹھ۔ 47 گوس 1، 2، 3، چوٗنٛکہِ یورٕ چھُ 49س تامَتھ، گوٚو لاسٹ وۄٹھ آسہِ أمۍ سٕنٛز کَتھ تامَتھ؟ 146 تام ٹاٹھے بَچو۔ تہٕ یِتھَے پٲٹھۍ چھُ پَتہٕ تِم بیٚکہِ سُنٛد، یُس زَن بیٛاکھ اینِمَل اَتہِ چھُ ٹاٹھے بَچو، بٔنی۔ یہِ سٹارٹ کَران کَتہِ پٮ۪ٹھ؟ 99 پٮ۪ٹھ۔ أسۍ وٕچھو ٹاٹھے بَچو 99 کَتہِ چھِ اَسہِ لیٖکھِتھ؟ 99، أکۍ چھُ ٹاٹھے بَچو، أکۍ چھِ یِم جایہِ چھِ بِہِتھ۔ ییٚلہِ یہِ اَکھ وۄٹھ ییٚلہِ تُلہِ ٹاٹھے بَچو، یہِ کَتہِ واتہِ؟ ہاں، یہِ واتہِ کَتہِ؟ یعنی یہِ چھُ أکِس وَٹہِ منٛز چھِ یہِ ٹاٹھے بَچو فایِو سٹیپٕس کَران۔ کٔژ کَران؟ چوٗنٛکہِ گۄڈٕنیتھٕے چھِ اَسہِ پوٚرمُت ٹاٹھے بَچو أکۍ۔ بٔنی چھِ سٹارٹ کَران، یعنی یہِ چھِ أکِس وَٹہِ منٛز چھِ یہِ سیون، سوری، فایِو سٹیپٕس کرٛاس کَران، یعنی فایِو سکیر چھِ یہِ کرٛاس کَران ٹاٹھے بَچو۔ گوٚو 99 پٮ۪ٹھ ییٚلہِ اَکھ وۄٹھ تُلہِ ٹاٹھے بَچو، یہِ کَتہِ واتہِ؟ یہِ واتہِ 104س پٮ۪ٹھ۔ یِتھَے پٲٹھۍ ییٚلہِ بیٛاکھ وۄٹھ تُلہِ ٹاٹھے بَچو، یہِ کَتہِ واتہِ؟ یہِ واتہِ سیوٚدُے 109س پٮ۪ٹھ۔ أسۍ ہٮ۪کو ییٚتٮ۪تھ تُلِتھ ٹاٹھے بَچو۔ یِم چھِ 105 پٮ۪ٹھ یہِ تُلہِ یہِ وۄٹھ، یہِ واتہِ کَتھ؟ یہِ گٔے بیٛاکھ لاین وۄنۍ ٹاٹھے بَچو۔ تہٕ یَتھ ترٛاوو أسۍ ڈاٹڈ لاین، یُتھ اَسہِ یہِ ڈِفرَنشیٹ گژھِ ٹاٹھے بَچو۔ 109 یَتَتھ۔ ٹھیٖک چھا ٹاٹھے بَچو؟ یِتھَے پٲٹھۍ 109 پٮ۪ٹھ تُلہِ یہِ بیٛاکھ وۄٹھ ٹاٹھے بَچو۔ یعنی پانٛژھ سٹیپ چھِ کَڑان أکِس وَٹہِ منٛز ٹاٹھے بَچو أسۍ۔ 9 پٮ۪ٹھ گوٚو 110س گوس 1، یوٚتام گوس 2، 3، 4، 5۔ گوٚو یہِ واتہِ تیٚلہِ 104س پٮ۪ٹھ۔ سوری، یہِ 114س پٮ۪ٹھ۔ ڈاٹڈ لاین بَناوو أسۍ ٹاٹھے بَچو۔ یہِ گوٚو 104س پٮ۪ٹھ، ہاں؟ یِتھَے پٲٹھۍ 104 پٮ۪ٹھ تُلہِ، سوری، 114۔ 114 پٮ۪ٹھ تُلہِ بیٛاکھ وۄٹھ، یہِ واتہِ، گوس 1، 2، 3، 4، 5۔ گوٚو یَتھ چھِ اَسہِ ٹاٹھے بَچو یِوان کٔژ؟ یہِ فایِو سٹیپٕس، یعنی پانٛژھ سکیر۔ یہِ واتہِ تیٚلہِ 119س پٮ۪ٹھ۔ یِتھَے پٲٹھۍ 119 پٮ۪ٹھ تُلہِ بیٛاکھ وۄٹھ ٹاٹھے بَچو۔ یہِ کَتھ واتہِ؟ یہِ واتہِ 124س تامَتھ۔ یِتھَے پٲٹھۍ 124 پٮ۪ٹھ تُلہِ بیٛاکھ وۄٹھ ٹاٹھے بَچو، یہِ واتہِ 129س پٮ۪ٹھ۔ ٹھیٖک چھا ٹاٹھے بَچو؟ 29 پٮ۪ٹھ تُلہِ بیٛاکھ وۄٹھ، یہِ واتہِ ٹاٹھے بَچو 34س پٮ۪ٹھ۔ یِتھَے پٲٹھۍ 34 پٮ۪ٹھ تُلہِ بیٛاکھ وۄٹھ ٹاٹھے بَچو، یہِ کَتھ واتہِ؟ 39س پٮ۪ٹھ۔ 39 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹ واتہِ ٹاٹھیو بَچو، 144س پٮ۪ٹھ۔ 44 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹ ٹاٹھیو بَچو کَتھ واتہِ؟ 44 پٮ۪ٹھ کَڑو أسۍ فایِو سِٹٮ۪پٕس۔ گوٚو 1، 2، 3، 4 تہٕ 5۔ گوٚو یہِ چھُ یَتھ یِوان ٹاٹھیو بَچو۔ 49، 49س پٮ۪ٹھ چھِ برابر بیٛاکھ وَٹ واتناوان یہِ۔ ٹھیٖک چھا ٹاٹھیو بَچو؟ یِتھَے پٲٹھۍ چھُ یہِ کٔمۍ سُنٛد بیٛاکھ زَن اینِمَل چھُ اَسہِ ٹاٹھیو بَچو تارو، یہِ چھُ سٹاٹ کَران 106 پٮ۪ٹھ ٹاٹھیو بَچو۔ یَتھ وٕچھو، أکِس چھِ أسۍ 106، ییٚلہِ اَکھ وَٹ تُلہِ ٹاٹھیو بَچو، 106 پٮ۪ٹھ، یعنی یہِ چھُ ژور سُکیرٕز کرٛاس کَران ٹاٹھیو بَچو۔ 6 پٮ۪ٹھ 7 تام گوٚوس 1، 2، 3، 4، یعنی 106 پٮ۪ٹھ ییٚلہِ وَٹھ تُلہِ، یہِ کَتھ واتہِ ٹاٹھیو بَچو؟ 110۔ 110 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ ٹاٹھیو بَچو، کَتھ واتہِ؟ یہِ چھُ نِمو أسۍ بٔنمہِ اَنٕنۍ ٹاٹھیو بَچو۔ یہِ واتہِ 10 پٮ۪ٹھ 1، 2، 3، 4، یہِ واتہِ 114س پٮ۪ٹھ ٹاٹھیو بَچو۔ 114 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ ٹاٹھیو بَچو، یہِ واتہِ 118س پٮ۪ٹھ۔ ٹھیٖک چھا ٹاٹھیو بَچو؟ 118 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ، یہِ کَتھ واتہِ؟ 122س پٮ۪ٹھ۔ 22 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ ٹاٹھیو بَچو، یہِ واتہِ 126 پٮ۪ٹھ۔ 26 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ ٹاٹھیو بَچو، یہِ واتہِ 130س پٮ۪ٹھ۔ 30 پٮ۪ٹھ اگر وٕچھو فور سِٹٮ۪پٕس، 1، 2، 3، 1، 2، 3، 4، یہِ چھُ سیوٚدُے 134۔ یعنی 30 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ، یہِ واتہِ 134۔ 34 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ 139س تام ٹاٹھیو بَچو۔ سوری، 38س پٮ۪ٹھ۔ یِم جایہِ چھِ أسۍ ٹاٹھیو بَچو۔ یَتھ چھِ أسۍ 138 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ، یہِ واتہِ 142س پٮ۪ٹھ ٹاٹھیو بَچو۔ 42 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ، واتہِ 146 پٮ۪ٹھ۔ 46 پٮ۪ٹھ تُلہِ بیٛاکھ وَٹھ، واتہِ یہِ 150س پٮ۪ٹھ۔ 50 سُنٛد توٚتام چھُنہٕ اَسہِ ٹاٹھیو بَچو کینٛہہ۔ یِتھ پٲٹھۍ آیہِ یِم ٹاٹھیو بَچو جَمپٕس کٔڑۍ اَسہِ۔ تہٕ وۄنۍ چھُ وٕچھُن اَسہِ، اَسہِ چھُ وَنُن سوال، Gabru and Bunny both jumps on squares، یعنی یہِ چھُ سُکیرَن پٮ۪ٹھ چھُ وَٹھ تُلان، یعنی گیبرو چھُ 104س پٮ۪ٹھ، چھا گیبرو کِنہٕ نہ؟ اَسہِ وٕچھو گۄڈٕ ٹاٹھیو بَچو 104س پٮ۪ٹھ۔ یہِ چھِ ٹاٹھیو بِلکُل یَس۔ یعنی گیبرو چھُ یُس زَن أمۍ سٕنٛز وَٹھ چھِ اَسہِ ٹاٹھیو بَچو، چھِ 104س پٮ۪ٹھ یِوان۔ تہٕ بیٚیہِ کُس کُس چھُ اَتہِ 104س پٮ۪ٹھ تہٕ بیٚیہِ کٔمۍ سٕنٛز وَٹھ چھِ اَسہِ ٹاٹھیو بَچو یِوان؟ تہٕ ہاں، چوٗنٛکہِ یُس زَن بَنی تہِ چھِ اَسہِ، یعنی تہٕ 104، بیٚیہِ کُس نمبر چھُ اَسہِ وَنُن، بیٚیہِ کُس کُس نمبر چھُ ٹاٹھیو بَچو؟ بیٚیہِ کَمہِ نمبرٕ پٮ۪ٹھ چھِ یہِ، یعنی سیم نمبرٕ پٮ۪ٹھ وَٹھ تُلان، یعنی سیم سُکیرَن پٮ۪ٹھ ٹاٹھیو بَچو؟ 104، یہِ چھُ 111س پٮ۪ٹھ تہٕ یہِ چھُ 9س پٮ۪ٹھ۔ بِلکُل، ٹاٹھیو بَچو، بیٚیہِ چھُ 111، ہاں؟ 111 چھُ نمبر سُہ، یَتھ پٮ۪ٹھ یِم دۄنوَے وَٹھ تُلان چھِ۔ 111۔ تہٕ ٹاٹھیو بَچو، بیٚیہِ کُس نمبر چھُ یَتھ پٮ۪ٹھ یِم دۄنوَے وَٹھ تُلان چھِ؟ بِلکُل، آ، بیٚیہِ چھُ 118۔ 18۔ یَتھ چھُ ییٚمۍ سٕنٛز وَٹھ تہِ اَسہِ۔ نہ، ہُہ چھُ 19س پٮ۪ٹھ، سوری۔ یَتھ چھُ ٹاٹھیو بَچو 17 پٮ۪ٹھ تُلہِ یِم 18س پٮ۪ٹھ۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو بَچو أسۍ تَمہِ پَتہٕ پَکان برونٛٹھ۔ 11س پٮ۪ٹھ چھِ اَسہِ دۄنوَے وَٹھ یِہٕنٛز یِوان۔ 11 پَتہٕ کُس نمبر چھُ اَسہِ یِوان؟ ہاں، یہِ چھُ واتان 18س پٮ۪ٹھ، یہِ چھُ 9، گوٚو اَتہِ چھِنہٕ جُڑان ٹاٹھیو بَچو کینٛہہ۔ یعنی اَکھ ییٚمۍ سٕنٛز چھِ یِوان 18س پٮ۪ٹھ، ییٚمِس چھِ یِوان 9، گوٚو اَتہِ چھِنہٕ جُڑان کینٛہہ۔ تہٕ تَمہِ پَتہٕ وٕچھو أسۍ ٹاٹھیو بَچو، یہِ چھِ یَتھ 29س پٮ۪ٹھ ییٚمۍ سٕنٛز وَٹھ، ییٚمۍ سٕنٛز چھِ 25س پٮ۪ٹھ۔ گوٚو ییٚمۍ سٕنٛز چھِ ٹاٹھیو بَچو وَٹھ یَتَتھ 34س پٮ۪ٹھ، تہٕ ییٚمۍ سٕنٛز کَتَتھ چھِ؟ 39س، 39، آ، 39 چھِ بیٛاکھ سُکیر ٹاٹھیو بَچو، یَتھ پٮ۪ٹھ یِم پانہٕ ؤنۍ میٖٹ گژھان چھِ، یعنی رَلان چھِ۔ تہٕ اَمہِ پَتہٕ ٹاٹھیو بَچو وٕچھِو تُہۍ پانَے۔ Taru and Bunny jumps on squares، یعنی تارو تہٕ بٔنی، یِتھ پٲٹھۍ زَن یہِ وٕچھ اَسہِ، گیبرو اینڈ بٔنی، یِم کِمَن سُکیرَن پٮ۪ٹھ چھِ جمپ تُلان ٹاٹھیو بَچو؟ اَسہِ لیوٚکھ اَکھ 104، بیٚیہِ آو 111، بیٚیہِ آو 139 ٹاٹھیو بچو۔ یعنی یِم چھِ تِم نمبٲرٕس یَتھ پٮ۪ٹھ یِم دۄنوَے پانہٕ ؤنۍ، یِہٕنٛز جمپ یِوان چھِ دۄنوَے ہٕنٛز، یعنی أکِس جایہِ سَمکھان ٹاٹھیو بچو، میٖٹ گژھان۔ یِتھَے پٲٹھۍ چھُ وٕچھُن Taru and Bunny jumps on square، یعنی تارو تہٕ بنی کِمَن کِمَن سکیرَن پٮ۪ٹھ چھُ جمپ تُلان، تِم چھِ تۄہہِ ییٚتٮ۪تھ لیکھُن ٹاٹھیو بچو۔ یِتھَے پٲٹھۍ is there any square where all three jumps، کانٛہہ سکیر چھا تہٕ یَتھ منٛز ترٛٮ۪نوَے ہٕنٛز وَٹ یِوان چھِ، یعنی ترٛٮ۪نوَے ہٕنٛز جمپ یِوان چھِ، سُہ نمبر چھا یِمو منٛز کانٛہہ، سُہ چھُ تۄہہِ ییٚتٮ۪تھ لیکھُن ٹاٹھیو بچو۔ تہٕ بیٚیہِ چھِ guess who will finish in the least jumps، یِمو منٛز کٔرِو تُہۍ گٮ۪س کُس مۄکلایہِ، یعنی کم جمپَن منٛز ژھٕنہِ سورُے مۄکلٲیِتھ یہِ ٹاٹھیو بچو۔ کُس مۄکلایہِ کم جمپَن منٛز ٹاٹھیو بچو؟ سُہ چھُ تۄہہِ ییٚتہِ لیکھُن، کم جمپَن منٛز کُس مۄکلایہِ۔ پَتہٕ چھُ لیکھُن کٔژَن جمپَن منٛز مۄکلایہِ، سُہ چھُ لیکھُن ییٚتہِ ٹاٹھیو بچو۔ ٹاٹھیو بچو، مےٚ چھِ اُمید تۄہہِ آسہِ یہِ سمجھس آمُت۔ گرِ رٔٹِو تُہۍ کِتاب برٛونٛہہ کِنۍ اور تَمہِ پَتہٕ کٔرِو تُہۍ ٹرٛاے کوٗشِش کرنٕچ۔ تہٕ مےٚ چھِ اُمید تۄہہِ تہِ تَگیو یہِ کرُن ٹاٹھیو بچو، یہِ کوسچن حل۔ أتھۍ سۭتۍ أزکِس خدا حافظ۔